اگر مولوی صٲب اوس رِشتہٕ ژَٹان، نہ، کَتھ سمجھِزیو، اگر امام صٲب اوس رِشتہٕ ژَٹان، اگر محلہٕ وٲلۍ زِٹھۍ ٲسۍ رِشتہٕ ژَٹنَس پٮ۪ٹھ، اگر گَرٕ وٲلۍ ٲسۍ، ہمسایہِ اوس ہمسایَس سۭتۍ ژَٹنَس پٮ۪ٹھ، تیٚلہِ میٲنِس نبی سٕنٛز گۄڈٕنِچ صفت چھِ حضرت خدیجۃ الکبریٰ بیان کران، کیٛاہ؟ تصل الرحم۔ خدا نہ حض ترٛٲیی نہٕ پتھر۔ کیوں؟ تۄہہِ منٛز چھُ صلہ رحمی ہُنٛد مزاج۔ اور اسی لیے فرمو رسول اللہ صلی اللہ علیہ وسلم، صلوا الارحام، ہو رشتن ٲسِو واتان۔ آز کتہِ چھِ رشتن واتان؟ آز نہ حض چھُنہٕ، خدا کی قسم، وۄنۍ کتہِ چھِ بنتھرس ماس ویز؟ ہے، یہِ حض چھُ دوٗر، بنتھرس ماس ویز، بابتھرس پۄپھ ویز، کینٛہہ چھَس نہٕ ویز۔ حقوق چھِ حقوق، یُس بہٕ پانس کُن تہِ عرض کرٕ۔ ہر ساروین چھُ اَسہِ یہِ سونٛچُن، سٲنِس معاشرس یاد تھاوُن، یوٚتام نہٕ مُسلمانس، سُہ کیٛاہ کرِ اتحاد؟ ہے، سُہ کیٛاہ حض اتحاد کرِ؟ سُہ دپان اتحاد کٔرِو، سُہ دپان اتحاد کٔرِو، کُنہِ وِزِ ونان قومن کٔرِو اتحاد، کُنہِ وِزِ ونان ڈسٹرکٹ گٔژھِو اکٹھے، کُنہِ وِزِ گژھان کیٛاہ ونان یہِ، سٹیٹ گٔژھِو اکٹھے۔ ژٕ چھُکھا سٹیٹ ژھانڈان؟ ژٕ چھُکھا انٹرنیشنل لیولہِ پٮ۪ٹھ مُسلمانن ہٕنٛز جمعیت ژھانڈان؟ نیور، یہِ چھُے نہٕ پاسِبلٕے کِہیٖنۍ۔ تِکیٛازِ وُنہِ چھِنہٕ چانہِ ڈایناسٹی پانہٕ ؤنۍ گوٚمتُے اتحاد۔ فیملی ممبرن چھُنہٕ وُنہِ گوٚمتُے اتحاد۔ ییٚمۍ مٲلۍ ژےٚ پھاہ چھَنَے دیُتمُت، ییٚمہِ ماجہِ ژےٚ پھاہ چھَنَے دیُتمُت، وُنہِ چھُے نہٕ ژےٚ تٔمِس سۭتۍ تہِ صحیح کمبِنیشن کِہیٖنۍ۔ ژٕ چھُکھا ہور درٛامُت اتحاد کرنہِ؟ یوں چھُ باسان کتھ، اس کا اس کا جوڑ نہیں، شاید وہ پولیٹیکل نظریات ہیں، یہ غلط فہمی ہے۔ امت نے ہمیشہ جب جب بھی متحد ہو کر کام کیا ہے، امت کامیاب ہوئی ہے۔ اور ییٚمہِ وِزِ تہِ امت گٔے خدا نخواستہ بِکھریٛاے، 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 نیور، سُہ ہیٚچ نہٕ کامیاب زانٛہہ گٔژھِتھ۔ تِہنٛز اکنامکس مضبوٗط ٲسا، تِہنٛز فاینانشل لائن ٲسا مضبوٗط یا نہ ٲسا، تِم ہیٚکۍ نہٕ زانٛہہ تہِ کامیاب گٔژھِتھ۔ میرے بزرگو دوستو، اشارٕ آو، خدیجۃ الکبریٰ ؤژھ، یا رسول اللہ صلی اللہ علیہ وسلم، اے محمد صلی اللہ علیہ وسلم، حضرت تۄہہِ نہ حض ترٛایو نہٕ خداے تعالیٰ پتھر۔ کیوں؟ تۄہہِ منٛز حض چھِ صلہ رحمی ہُنٛد مزاج۔ تُہۍ ہے چھِو ییٖتیٛاہ رشتہٕ جوران، تۄہہِ یوٗتاہ اورٕ کوٚرہو ورتاو اُلٹہٕ، برتاو اُلٹہٕ، تُہۍ نے اورٕ یِمن سۭتۍ چھِو ژٹٲنی کِہیٖنۍ، تُہۍ ہے توتہِ چھِو یِمن پنُن مٲنِتھ پکان۔